کٲشرو یاد کٔرۍتو یِم کورِ ماران چھوکھ نہ ماجہِ ہِنٛدِ یٔڑ منٛز، وقتہٕ وقتہٕ ہا چھِو یِمَے رنٛگ کھالان، چاہے خٲر ٲسۍتَنَے یا شَر ٲسۍتَنَے، ٲسۍ یِم مَرگٕوان تَتٮ۪تھ تہِ کھالان یِمَے رنٛگ ؤدۍ ؤدۍ ژَتجی ہَن دۄہَن، مول موج کون آسہِ ہَتہٕ وُہُر سۄسرومُت بٕڈٕ، تٔمِس کون آسَن نَرِ زنٛگہٕ بیچھمَژٕ، سُہ کون آسہِ سرٛانہِ گَرِ حِساب موٗدمُت، مگر کرٛٮ۪کہٕ ناد ژَتجی ہَن دۄہَن، اَدٕ چھُ باسان ہے نہ ییٚتہِ چھُ کیٛاہ تھام مَرٕگ۔ یُتھُے پَتہٕ سرٛان دِتھ چھِنہ أمِس مٲلِس ماجہِ کَڑان ہَتہٕ وٕہرِس، توبوٗدَس چھِس بَران، پَتہٕ چھِ یہِ سَڑکہِ تانۍ نیران توبوٗدَس، ہے نہ مےٚ مہ بٔرِو نہٕ مول موج قبرِ، یہِ تھٲیِو نہٕ مےٚ ییٚتہِ، ہَتہ کَرُن کیٛاہ چھُے ژےٚ أمِس، یہِ چھُ سرٛانہِ گَرِ حِساب مۄکلیومُت، یہِ نَے چھُنہٕ ہٮ۪کان پٔکِتھ تہِ کَتھ تہِ کٔرِتھ، نہ توتہِ چھِنہٕ یہِ ترٛاوان أمِس مٲلِس ماجہِ یَلہٕ۔ مگر ژےٚ کیٛاہ چھُے، ژٕ چھُکھ دَپان ہے نَسا کورِ گژھن زٮ۪ونہِ دُشمَنَن، مےٚ گژھن زٮ۪وٕنۍ نیٚچوٕے یٲتۍ، وٕچھ تہٕ وۄنۍ یِمَن وۄنۍ نیٚچوٕے یٲتۍ چھِنہ زامٕتۍ، تَتہِ کون آسہِ پنٛژاہ وُہرٕے مول موٗدمُت، جوانہِ رٲہِل مول موج کون مَرِ تَتہِ، زَن چھُ باسان تَتہِ چھَنہٕ آسان کرٛٮ۪کھٕے، تَتہِ چھُ باسان زَن چھُ شاید گَگر چھِ گٔمٕژ لَتہِ تَل۔ خانٛدَر کون آسہِ، خانٛدرَس پٮ۪ٹھ تہِ وَنٕے وَنٕے یِمَے کورِ کھالان رنٛگ ہر وقتہٕ، یُتھُے پَتہٕ زنٛگہٕ چھے نہ بٔڑِتھ گژھان بِہِتھ، یُتھُے پٔتھرِ شُکلاران، تَمہِ ساتہٕ تہِ کٕم چھے، یِمَے کورِ چھے خدمت کَران، یِمَے چھے یِوان ڈایپَر لاگنہِ، یِمَے چھے یِوان خدمت کَرنہِ، مےٚ ہاے کیٛاہ محلَس منٛز ہَمساے زنٛگہٕ گٔمژٕ بُزرگَس بِہِتھ، نیٚچی زٕ خۄدایَس حوال باقٕیَن مُلکَن منٛز کَران کٲم، تٔمِس یِوان کورے خدمت کَرنہِ، یِوان کھیٛاناونہِ چاناونہِ، کورے تٔمِس ییٚتہِ خدمت کَران، مگر ژٕ چھُکھ نہ سا مےٚ چھِنہٕ یِم گژھِ کورِ گژھن دُشمَنَن زٮ۪ونہِ، مےٚ گژھن نیٚچوی یٲتۍ زٮ۪وٕنۍ، ہے خٲرَن تہِ شَرَن پٮ۪ٹھ ہا چھِ یِمَے رنٛگ کھالان، عقلہِ ہٮ۪تا کٲم۔